چنریا والی کوئی گھر میرے بھی لاؤ، میں کنوارا کب تک بیٹھوں، بینڈ میرا بجواؤ۔ ارے جیسے بھی چلتا ہے چکر چلاؤ، میری شادی کرواؤ یا مجھے فین سے چپکاؤ۔ ملکُ الموتس سۭتۍ کرے وۄنۍ شادی ژےٚ۔ آ، دَپ سا، آز کرکھ نا میٲنۍ کٲم۔ کیٛاہ؟ یہِ ترٛاوکھ نا رز ہۄتھ فینس کُن، پتہٕ ژھٕنکھ فین یَلہٕ، یُتھ مےٚ وارٕ زٕ لگن۔ ژھوٚٹ پہن چھِ۔ دَپ محمد عواد صٲب، بہٕ چھُس دَپان، یِتھ کٔنۍ دِمہٕ ہا بہٕ پانَس پھٲسۍ، مگر یُتھُے لگان چھُم، بہٕ چھُس گژھان مجبوٗر۔ ژٕ وَن مےٚ اکھ چیٖز، جانور کوٚرنکھ۔ کیٛاہ؟ کٔشیٖرِ روٗد نہٕ سُہ کانٛہہ گرٕ، ییٚتہِ نہٕ ژٕ مےٚ پھِرنووُکھ۔ ہتا، تی چھُ نا، ہتا زٕ بٲے چھِ مےٚ لۄکٕٹۍ، تِمو کوٚر خانٛدر۔ ژٕ روٗدُکھ ہمسایو کوٚر خانٛدر، یِم مےٚ سۭتۍ پران ٲسۍ۔ ژٕ روٗدُکھ تِمن ترٛےٚ ترٛےٚ شُرۍ نو، بہٕ روٗدُس مۄنٛڈٕ۔ مےٚ دِژکھ یِم کیلشیم چہِ دوا بوتلہٕ، نہ بہٕ موٗدُس۔ ہتا، ژٕ چھُکھ نا فراڈ پانے۔ نو کیٛاہ فراڈ چھُس؟ ژوٗر چھُس۔ وَنے گوٚو لٲرۍ، گژھکھ لاہورِ۔ وَنے گوٚو لاہورِ، گژھکھ لٲرۍ۔ ژےٚ چھُے نا یِروٕے نا۔ نہ وَن تہِ مےٚ کرُن کیٛاہ چھُ؟ ژےٚ ووٚنُے مےٚ پرٛٮ۪تھ ساتہٕ، یہِ سمسارو چھُ ٹرن پٮ۪ٹھ وٕنکٮ۪ن۔ آ، سیوٚدُے کتھا۔ ژٕ تہِ بناو پننہِ محبتٕچ بلڈنگ اکھ، نہِ ٹرن پٮ۪ٹھ کھٲرِتھ۔ نہ، ستھ پور۔ بناو کٔمِس سۭتۍ وۄنۍ؟ سُہ چھُنہٕ کٔشیٖرِ منٛز مےٚ باسان کانٛہہ کوٗر، ییٚمہِ سٕنٛدِس فونس نہٕ میانہِ طرفہٕ مِس کال اکھ آسہِ گٔمٕژ۔ ژےٚ دِتی نہٕ مےٚ یی رانگ نمبر آز تام۔ کٔہۍ نو؟ تِمن ییٚلہِ بہٕ یِژٕے ہن چھُس ونان، بہٕ چھُس مۄختیار، بہٕ کیٛاہ کار چھُس کران تہٕ بس۔ پتہٕ چھُس بہٕ فون کران، پتہٕ چھُ اَتہِ ٹٕنٛگ یوت گژھان تہٕ أتھی ژٹان۔ ژٹ۔ ژٕ چھُکھ مۄختیار پٮ۪ٹھَے غلط۔ ژٕ کر ناو چینج۔ ناو چینج۔ آ، پتہٕ چھُے نا گژھُن آدھار کارڈ بدلاونہِ، وٕنکٮ۪ن چھا کم کاغذ خۄشکیتھ، پتہٕ کُس بدلایہِ ناو؟ اتو اورٕ کس وٕچھ وٕنکٮ۪ن، اورو چھُ آسان یورٕ لیٖکھِتھ عبدالغنی، ہورٕ چھُ آسان سُہ بدل پٔتۍ کِنۍ۔ ژٕ چھُکھ أزکہِ پٮ۪ٹھ جانباز۔ جانباز لور۔ جانباز لور۔ جانباز لور۔ یُس ژےٚ وٕنکہِ پٮ۪ٹھ وَنی ناو کیٛاہ چھُ، ژٕ کیٛاہ وَنہِ ہس؟ جانباز لور۔ جانباز لور۔ تُل فون، کڑ۔ کڑ، آز گِنٛدو چانہِ پٮ۪ٹھ سکیٖم اکھ۔ لگا نمبر۔ یتھ چھُ 20 لاسٹس۔ اَوا، اَوا۔ اگر مۄہنی تُل، دٔپِس، اَسہِ اوس کرُن 02۔ یہِ چھا کورِ ہُنٛد؟ اَوا، تُل ژٕ۔ ہیلو، السلام علیکم۔ ہیلو، السلام علیکم۔ یہِ کٕم حظ چھِو؟ اَسہِ اوس کرُن 20۔ اَدٕ حظ، اَدٕ حظ۔ اَسہِ اوس 02، 20۔ تُلِو۔ مےٚ مون۔ تُل رَلا بیٚیہِ رَلا۔ یہِ حظ چھُ تٔمِس بٕڈبب۔ یہِ حظ چھُ تٔمِس بٕڈبب۔ بیٚیہِ رَلاوو یِہوٚے۔ أتھۍ، أتھۍ۔ بیٚیہِ تُل بیٚیہِ یِہوٚے۔ دَپُس، اَسہِ اوس کرُن 02، یہِ گوٚو 20۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ہے، تۄہہِ کیٛازِ چھِو بار بار کران یہِ فون؟ اَسہِ اوس کرُن 20، 02 حظ گوٚو، 02 اَسہِ اوس۔ کیٛازِ گوٚو 20، 20؟ ژٔٹِو فون۔ یہِ گوٚو کَتھ، دَپان نو ژےٚ مارنایہِ۔ تو ژٕ وٕچھ، اَکہِ تہِ بَٹُن، دۄیہِ تہِ بَٹُن۔ ترٛیٚیِمہِ چھُ رَٹُن۔ ترٛیٚیِمہِ چھُ یہِ کیٛاہ سا واتہِ یوٗتۍ؟ نا، یور ناو تُل۔ ہیلو، السلام علیکم۔ السلام علیکم۔ ثوبوٗتھٕے لڑکی، ثوبوٗتھٕے۔ تھوٚد وۄتھ لڑکی، لڑکی، لڑکی۔ لگا، لگا، لگا۔ کیٛاہ، کیٛاہ؟ بڑا چڑھا کر بیٚیہِ کر ژاس واس گۄڈٕ گردن ترٛایل انگلش۔ میوٗٹھ۔ ہے، ژاس کر۔ بس اصل ادا۔ انگلشی اگر تگہِ، انگلشی کر۔ Which kind of process of nature? ژٕ کر کٲشِر پٲٹھۍ۔ السلام علیکم۔ اہن حظ، ٹھیٖک، ٹھیٖک چھِو حظ؟ اصل پٲٹھۍ چھِو حظ؟ اہن حظ، ٹھیٖک۔ تُہۍ کٕم چھِو؟ أسۍ ناچیز کو مختیار۔ مختیار وَنُن، نو، جانباز۔ ناچیز کو جانباز لور کہتے ہیں۔ جانباز لور چھِو تُہۍ تہِ، مگر فون کیٛازِ کوٚروٕ تۄہہِ یور؟ نہ حظ، فون کریٛاو مےٚ اَمہِ مۄکھ، مےٚ دوٚپ یہِ کھٔسیٖل گاسہٕ ما بنہِ کینٛہہ۔ حظ یہِ۔ ہتا کیٛاہ لوٚگا نار یِتھِس، دیُتُے ژےٚ پٔتمِس نمبر، ژےٚ اوسُتھ دوٚپمُت أمِس، ہے، ہونۍ بچہِ ما چھُو اَتہِ تۄہہِ کٕنُن؟ ہتا نہ وۄنۍ۔ ژٕ چھُکھ یی کران، پتہٕ چھُکھ دپان زنان چھَنہٕ بننٕے۔ اَدٕ کیٛاہ لوٚگُتھ ژےٚ أمِس وَنُن کھٔسیٖل چھُوا؟ بیکلا، اصلی لَوو چھُ یِتھَے کٔنۍ گژھان، کٲلۍ کٮ۪تھ گژھٕ بہٕ یِہُنٛد کھٔسیٖل وٕچھنہِ۔ تَتہِ وٕچھن بہٕ یہِ تہِ۔ بہٕ اَنہٕ کھٔسیٖل گاسہٕ۔ تہٕ یِمن ناو چھُے، یِمو چھُ پتہٕ بٔڑۍ فقیٖرا۔ لوگُتھ ژےٚ أمِس کھٔسیٖل وَنُن۔ کیٛاہ چھُ؟ ایجوکیٹڈ کتھ کر، جان جان کتھ کر۔ اصل، اصل۔ ایجوکیٹڈ۔ تہٕ وۄتھ یور۔ ژےٚ ووٚنُتھ یی وَنُس۔ کیٛاہ ووٚن یورٕ؟ نہ، دَپان چھِ یِہوٚے کہِ تۄہہِ کوٚت کوٚروٕ فون؟ دَپُس ژےٚ کوٚرُے، دَپُس ژےٚ کوٚرُے۔ یہِ حظ گوٚو فون، اَسہِ اوس کَرُن 02س، یہِ گوٚو 20س۔ ما، یہِ چھُ آسان قٕسمتُک کھیل۔ اَوا۔ یہِ چھُ آسان قٕسمتُک کھیل، یہِ گوٚو فیل۔ تُہۍ کَتہِ چھِو روزان ویسے؟ کیٛاہ قسمت کا کھیل چھُ یہِ؟ مطلب، تَمیُک مطلب کیٛاہ گوٚو؟ فون کیٛازِ کوٚروٕ تۄہہِ؟ بیٚیہِ چھِو وَنان تُہۍ کَتہِ چھِو روزان؟ أسۍ چھِ روزان کۄپوارِ۔ تۄہہِ کیٛاہ چھُو کَرُن مےٚ؟ ہتا کۄپوور دوٗرٕے پَہم گوٚو مےٚ باسان۔ اَتھ ما آسہِ کٔدٕل ؤدٕل یُن؟ مےٚ باسان کٔدلہٕ تار کھسہِ واریاہ۔ ہو ما، پَتہٕ کیٛاہ بہٕ ژَلہِ یہِ تہِ؟ تیُتھ کال وَنٮ۪کھ دوٗر تہٕ نزدیٖک ما، مان۔ یو کَرٕ۔ ہو کَرٕ۔ وۄنۍ کیٛاہ وَنَس؟ مےٚ چھُنہ أمِس سۭتۍ کَتھو تَل باسان، یہِ گژھِ آسٕنۍ ہاے فاے رِچ فیملی ہٕنٛز۔ اَہَن، یہِ کَتہِ چھِ کَتھو تَل باسان؟ چھَنا؟ وَن سا کَران کیٛاہ چھُو؟ اَوا، نوٚو لاگ کَتھ باتھ کَرٕنۍ، نوٚو کَران کیٛاہ چھُ؟ کیٛاہ کٲمہ کارا کیٛاہ چھُ کران؟ مطلب فادر، مول پول کیٛاہ چھُ، اَبہٕ کیٛاہ چھُ کران، یہِ کیٛاہ چھُ بوب کران؟ اَبہٕ ناو۔ اَدٕ؟ فادرٕے اوس ٹھیٖک، اَبہٕ کوٚت؟ فادر کیٛاہ چھُ کران؟ میدر کیٛاہ چھُ، میدر؟ میدر نا، مدر۔ مدر کیٛاہ چھُ کران؟ یہِ ؤنۍ تو مےٚ، فیملی بیک گراوُنٛڈا کیٛاہ چھُ؟ نہ، تُہۍ کیٛاہ وَنان مےٚ؟ ہنٛگہٕ تہٕ منٛگہٕ اِنٹرٛوڈکشنا چھِو کران تُہۍ مےٚ، مطلب، فادر کیٛاہ چھُو کران؟ نہ زان نہ پہچان، بہٕ زانہوٕے نہٕ تُہۍ۔ فون کیٛازِ کوٚروٕ تۄہہِ یور؟ نہ حظ، یہِ چھُ آسان پانہٕ ؤنۍ زان پہچان چھِ پَتہٕ گژھان۔ یہِ ما چھِ یِتھ کٔنۍ کیٛاہ؟ یہِ چھُ یِتھ کٔنۍ۔ یِتھ پٲٹھۍ نہ اَندِ یَتھ کِہیٖنۍ۔ چٲنی دٔری ژَٹی وۄنۍ فون کَری بلاک۔ أمیٖر لاگ تھاو میوٗٹ أکِس مِنٹ، أمیٖر لاگ أمیٖر۔ أمیٖر۔ دوٚپُے أمیٖر لاگ کَتھٕ کَران۔ یہِ چھُ یَزار لٲگِتھ گژھان اوٗرۍ۔ یہِ درٛامُت لاو کَرنہِ، ہُتہِ کَران کھٔسیٖل چھِ کَتھٕ۔ کَرٕ کیٛاہ؟ ژٕے وَن۔ أمیٖر لاگ أمیٖر، سیوٚد مطلب ڈیٖسٮ۪نٛٹ، دانا، معتبر۔ معتبر۔ جانہٕ مرگ کوٚر مےٚ۔ نہ، تیٚلہِ کیٛاہ؟ یہِ لاگان مےٚ۔ نہ، ژٕ چھُکھ وَنان مےٚ أمیٖر لاگ، لاگ کِتھ کٔنۍ؟ ژٕ وَنَم۔ نہ، کَتھ کَر تٔمِس سۭتۍ۔ بہٕ نَے وٕنِس تامَتھ خیالَن منٛز تہِ أمیٖر بَنیو زانٛہہ، ژےٚ چھے نہ میٛٲنۍ پَے۔ ژےٚ چھے نہ سانہِ غُربتٕچ پَے۔ مۄکھ یارا، پَتہٕ چھُکھ دَپان مےٚ آو بٔنِتھ، اَدٕ کیٛاہ آو یی؟ اچھا، وۄنۍ وَن کَر کیٛاہ؟ سیوٚد کَر ڈیٖسٮ۪نٛٹ پٲٹھۍ کَتھ، أتھۍ مطلب أمیٖر لاگ۔ نہ، تُہۍ باسیو سا بہٕ شاید سڑک چھَپ۔ أمِس باسیوکھ ژٕ شاید غریٖب، أمِس باسیوکھ ژٕ شاید غریٖب، أمِس ما چھِ پَیی أمِس کَس سۭتۍ چھِ وٕنکٮ۪ن کَتھ چَلان۔ وۄنۍ کیٛاہ کَرو، یہِ چھِ تھوڑا پٮ۪وان، تھوڑا مطلب پٮ۪وان کَرٕنۍ۔ أمِس دَپ ویٖڈیو کال ہیٚککھا کٔرِتھ ژٕ، أسۍ ہاوہوے پَنُن یہِ پیلَس۔ نہ، ویٖڈیو کال کیٛاہ کَرِ؟ تَتہِ کیٛاہ؟ ہے، بٔلۍ گٔیے ؤسِتھ پٔسِتھ۔ آ، نہ، گٔیے ؤسِتھ پٔسِتھ۔ سونٛچُن چھُ پٮ۪وان۔ سونٛچُن چھُ پٮ۪وان۔ نہ حظ، وۄنۍ ؤنۍ تو تُہۍ مےٚ فیملی بیک گراوُنٛڈ، پَتہٕ وَنہو تۄہہِ بہٕ پَنُن، اَسہِ کیٛاہ گَرِ گُزارا وُزارا، أسۍ کٕم چھِ۔ ہیلو، میں کیوں بتاؤں آپ کو؟ آپ کو کیوں بتاؤں میں اپنا family back ground? You are disgusting. پیوٚو تاوَن۔ أمۍ ووٚنُے، دوٚپنَے، "You are disgusting." اتو وۄژھ یہِ ترٛٹھ، ڈِسگسٹِنٛگ ناو۔ تیٚلہِ؟ ڈِسگسٹِنٛگ۔ مطلب؟ ژٕ چھُکھ باورٕ۔ ژٕ چھُکھ باورٕ، نہ، اَتھ منٛز چھا دوٚیِم راے؟ دَپُس اَوا۔ نہ، وۄنۍ کیٛاہ، وۄنۍ کیٛاہ، ژےٚ ییٚلہِ نہٕ توٚگُے، بہٕ کیٛاہ ہیٚچھناو؟ نہ، وۄنۍ کِتھ کٔنۍ تَگٮ۪م؟ کر اُردو۔ کر اُردو پٲٹھۍ کَتھ۔ دیکھ تو۔ دیکھ تو ناو، دیکھیے۔ دیکھیے، یہ مسئلے تو مسئلے ناو، مسئلے۔ یہ مسئلے تو ہوتے رہتے ہیں۔ آپ دیکھو، آپ دیکھو، یہ فاروق۔ آپ اپنے بتائیں گے نا، مطلب، فیملی کے بارے میں، پھر ہم بھی بتائیں گے۔ آپ کے پتہ ہے ہماری فیملی کے نام کے؟ ہم کے جو ژٕ چھُکھ کے ترٛاوان پرٛٮ۪تھ کُنہِ پٔتۍ کِنۍ، یہِ کے کیٛاہ پیٚیہِ مُشکِل۔ ہم کے، کے، کے۔ ہم جو، آپ بتاؤ اپنے فیملی بیک گراؤنڈ، پھر ہم پتہٕ وٕچھ ژٕ سون۔ ییٚلہِ ژٕ فیملی بیک گراوُنٛڈ دِس نار۔ وۄنۍ کیٛاہ کَرٕ؟ ژٕ نہٕ وَنان اورٕ، ژٕ نہٕ وَنان یورٕ، یہِ رُکیو سورُے کارخانہٕ ییٚتہِ۔ وٕنکٮ۪ن وَنناوان، تھاو نظر۔ دیکھو آپ، تُہۍ ؤنِو نا پَنُن فیملی بیک گراوُنٛڈ، تَمہِ سۭتۍ بَڑِ تھوڑا اَسہِ پانہٕ ؤنۍ کہِ تُہۍ زٲنِو مےٚ، بہٕ زانہو تُہۍ۔ ییٚلہِ تُہۍ مےٚ مُتعلِق تہِ بوٗزِو، یہِ چھُنہٕ آسان، جہل چھُنہٕ کُنی منٛز۔ بِلکُل۔ جہل، ایگریشن۔ کُنی۔ ایگریشن کُنی منٛز نہٕ۔ ایگریشن چھُنہٕ کُنی منٛز۔ ایگریشن چھُنہٕ کُنی منٛز۔ وٕنکٮ۪ن چھُ پرٛٮ۪تھ کُنہِ منٛز، مطلب، ایگریشن، ایگریشن توٚگ وۄنۍ وَنو یہِ 10-15 لَٹہِ۔ ایگریشن چھُنہٕ، اَتھ چھُنہٕ کانٛہہ چیٖزٕے۔ مطلب، ایگریشن سۭتۍ چھُ اِنسان گژھان بیکل۔ ایگریشن گژھِ نہٕ تھاونُے۔ ایگریشن منٛز کیٛاہ میوٗل اِنسانَس؟ ایگریشن سایڈَس تھٲیِتھ گژھِ کَتھ کَرٕنۍ۔ ناو پرٛژھِس۔ ناو کیٛاہ چھُ کَرُن؟ گۄڈٕنٮ۪تھ کَرو۔ اچھا، وۄنۍ ؤنِو مہربٲنی کٔرِتھ، ترٛٲیِو وۄنۍ ایگریشن سایڈَس، وۄنۍ ؤنِو کیٛاہ چھُو فیملی بیک گراوُنٛڈا تہٕ ناو کیٛاہ چھُ؟ مگر ایگریشن ترٛٲیزیو۔ مےٚ چھُ ناو زیٖنت قریشی تہٕ روزان چھَس بہٕ کۄپوارِ۔ ؤنِو وۄنۍ کیٛاہ چھُو وَنان تُہۍ؟ او نایس، زیٖنت، XANYAT، زیٖنت، زیٖنت قریشی، RAQAPRAT، Qureshi. اے ہے، نایس، نایس، نایس۔ مےٚ ؤنۍ تو وۄنۍ فیملی بیک گراوُنٛڈ۔ کیٛاہ حظ یہِ؟ اَتھ ؤژھ ترٛٹھ۔ کیٛاہ حظ یہِ؟ اَتھ ؤژھ ترٛٹھ، اَتھ گوٚو گٲلۍ۔ کیٛاہ، مےٚ کیٛاہ کوٚر؟ نو، یہِ کیٛاہ سپیلِنٛگ ووٚن تٔمِس؟ XANAYAT۔ اوا، گوٚو، گوٚو۔ نو، ییٚلہِ IQRP گوٚو اِقرا تہٕ یہِ گوٚو نا۔ ژٕ کیٛاہ پٲٹھۍ چھُکھ مےٚ زیادٕ کران کٔٹھ؟ کٔمۍ کوٚرُے کٔٹھ؟ نو، نمبر دِتُے مے، بیٚیہِ گٔے مے۔ نہ حظ، آ، شُکریہ، شُکریہ۔ وۄنۍ ؤنۍ تو، یِم کیٛاہ چھِ، مطلب، فیملی، فادر، مٮ۪نٛدر، مدر۔ مدر، مدر، یِم کیٛاہ، مطلب، برٛدر ودر چھُوا کانٛہہ کِنہٕ گرِ پٮ۪ٹھٕے آسہِ یُتھ شوٹھس؟ مےٚ چھُ فادر SSP تہٕ مدر چھِم، تٔمِس چھِ، اَسہِ چھِ پَنُن آنٛگن واڑی سینٹر، سۄ چھِ آنٛگن واڑی میڈم۔ SSP چھُس فادر۔ نہ، مےٚ ٲس نہ پتہ گۄڈٕنیتھ، یہِ چھِ بٔڑ فیملی۔ تہٕ مٮ۪نٛدر چھَس، مدر چھَس چلاوان یہِ آنٛگن واڑی، آنٛگن واڑی۔ وَنُس وۄنۍ یورُک تہِ۔ وَنُس وۄنۍ یورُک تہِ۔ مےٚ حظ فادر کٕنان وَلہٕ وَلہٕ۔ نہ، وۄنۍ سا نہ، مےٚ کیٛاہ کَر؟ نہ، ژےٚ چھِی دَپان ٹَر وَن، ووٚنُتھ ژےٚ، ووٚنُتھ ژٕ وَلہٕ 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 برونٛٹھ کُن۔ تیٚلہِ کیٛاہ وَنَس وۄنۍ، کیٛاہ وَنَس؟ SSP یَس لَگاو بیٚیہِ کینٛہہ بٕتھِ۔ SSPT گوٚو۔ ہتا بوٚڑ پَہَن پوسٹا وٕچھ تہٕ ژےٚ لَگووُتھ أتھۍ بٕتھِ T تہٕ۔ نہ، اَسہِ غریٖبَن نِش گوٚو بوٚڑ پوسٹ یَتھ ہیلتھَس منٛز سُہ چَپڑٲسۍ۔ IG Kashmir. IG Kashmir وَن ژٕ۔ وَن ژٕ I جی کشمیٖر۔ I جی کشمیٖر گوٚو مےٚ فادر۔ آ۔ مدر کیٛاہ تھاوُن؟ مدر تھاوُن ژٕ، دَپُس سۄ چھِ زَڈیو۔ زَڈیو، زَڈیو چھِ مدر۔ اوہ نائس۔ آپ مجھے ایک بات بتاؤ، آپ کے گھر میں اور کون کون ہے؟ ہاں، اَسہِ چھِ واریاہ، مان ژٕ، اَصٕل فیملی۔ بارٕنۍ 17۔ سٕے ترٛٹھ۔ کوٚر تیٚلہِ أمۍ، دَپُس کُنُے چھُس۔ دَپُس کُنُے نہٕ، پَتہٕ تہٕ باپ، بہٕ تہِ ما تہٕ بَس، بیٚیہِ نہٕ کُنُے زوٚن بہٕ۔ تیٚلہِ چھُ أتھۍ، آز چھِ لَگان سارنٕے شارٹ فیملی خۄش۔ دَپُس کُنُے۔ کُنی ہے۔ بہٕ چھُس کُنُے، کُنُے چھُس بہٕ۔ مطلب، نہ چھُ اَسہِ بوے کانٛہہ، نہ چھِ اَسہِ بیٚنہِ کانٛہہ، نہ چھِ اَسہِ پِتٕر، نہ چھِ اَسہِ مام، نہ چھِ اَسہِ رِشتہٕ دار۔ ییٚلہِ تُہٕنٛدِس یَتھ باورٕ خانَس منٛز سیٚدِ۔ نہ چھِ اَسہِ بٕڈِ بَبٕے، نہ چھِ اَسہِ نٲنی۔ أسۍ چھِ مول، موج، مے۔ ییٚتہِ چھِ تٔکیَس تَل تہِ زٕ۔ باورٕ چھُکھا گوٚمُت؟ ہُتہِ چھُکھ پانَے وَنان وَنَس۔ نہ، تی دوٚپ مےٚ ییٚلہِ۔ اچھا، تۄہہِ کیٛاہ فیملی آ؟ تۄہہِ کٔژ بارٕنۍ؟ نہیں، شارٹ فیملی ویسے بہتر ہے۔ ہماری بھی ویسے شارٹ فیملی ہے۔ میرا ایک بھائی ہے اور ممی پاپا ہے میرے۔ اچھا، ترٛٲیِو یہِ سایڈَس، یہِ گوٚو أتھی وۄنۍ، یِم چھِ، یِم گژھن پَتہٕ یِم کَتھٕ۔ مےٚ ؤنۍ تو یہِ رِلیشنا وِلیشنا، رِلیشنہِ مُتعلِق کیٛاہ چھُ تُہُنٛد؟ کینٛہہ چھوا رِلیشن وِلیشن چھوا کٲنٛسہِ سۭتۍ؟ ارے تم ہو کون؟ تم تو سیدھے ریلیشن پہ آ گئے۔ تمہاری اوقات کیا ہے؟ ہے، ژےٚ ووٚنتھا أمِس اوقات، ژٕ زانہِ ہے نا یہِ۔ یہِ چھُے، مطلب، یَتھ ایریاہَس منٛز أسۍ روزان چھِنا، یہِ گوٚو ساروی کھۄتہٕ خطرناک أمیٖر سُنٛد نیٚچوٗ۔ مطلب، یِمَن چھِ تُلان تہِ جہازَے، ترٛاوان تہِ جہازَے۔ أمِس موٗد اوترٕ بٕڈِ بَب، سُہ نیوٗکھ گۄڈٕ سَتَن مُلکَن جہازَس منٛز پھِرنٲیِتھ، پَتہٕ وُڈرٲوُکھ تورٕ جہازَس منٛزٕے۔ ژٕ کیٛاہ ووٚنُتھ أمِس اوقات؟ مطلب، یہِ ہیٚیی مٔلۍ۔ اگر ژٕ أمۍ سٕنٛدۍ کھور، وٕژیو ترٛٹھ یِمَن دۄن۔ پہاڑِ کھور۔ اگر ژٕ أمۍ سُنٛد بُتھ وٕچھکھ، ڈٮ۪کہٕ وٕچھکھ، مَس وٕچھکھ، چال ڈال وٕچھکھ تہٕ رۄپیہِ چھے پَے، رۄپیہِ کۭژاہ چھِ یِمَن۔ بہٕ چھُس پوٚز پوٚز وَنان، اگر ژٕ یہِ فُل فرٛیمَس منٛز وٕچھکھ نا لٔڑکہٕ، یہِ چھُ گوٗلۍ، سیوٚد گوٗلۍ۔ بیٚیہِ دوٚپُتھ ژےٚ أمِس اوقات۔ تہٕ اگر ژٕ یِہٕنٛزٕ رۄپیہِ وٕچھکھ، ژٕ یِکھ کالٕے ننہٕ وورٕے، بیٚیہِ چھےٚ کران کٲرِس تٔنۍ زیادٕ، خبر کۄس یہِ نا۔ تَلہ، عزتھٕے نہٕ کران ژےٚ، عزتھٕے نہٕ کران ژےٚ۔ اَپارِ چھِ پیٹہِ منٛز رۄپیَس 7000۔ آ۔ تِم کرور۔ غریٖب، 7000 کرور تِم دِ غریٖبَن۔ تُل، بہٕ یِمَے دِتھ تِم غریٖبَن۔ 7000 کرور چھُو آسان؟ وٕچھ، یہِ ترٛٹھ چھِنہٕ آسان، کیٛاہ حظ چھِ آسان والٮ۪ن؟ پَتہٕ کَتہِ تھایہِ؟ آسان والٮ۪ن چٲنۍ نِدرِ آسان۔ بہٕ یِمَے 7000 کرور یِمَن غریٖبَن دِتھ، ہاں؟ دان کَرَے بہٕ۔ بیٚیہِ حالہ وَلہٕ پَتہٕ دِمو، اگر ژٕ ژوٚلُکھ، مےٚ ژَلہِ خبر کیٛاہ پھَکھ نیٖرِتھ۔ ہاں، چلو وۄنۍ ووٚنمُت تۄہہِ اوقات ہِنٛد، چلو بے ادبی معاف۔ I am sorry. نہ، ژٕ چھُکھ أمِس یورَے وَنان ساری، یہِ گژھِ ژےٚ اورَے وَنٕنۍ ساری۔ نہ، چلو وۄنۍ چھُ، یہِ چھِ کیٛاہ، وۄنۍ ییٚمِس بِچارِ چھَنہٕ پَیی یہِ کُس چھُ، کیٛاہ چھُ۔ That is English now, English now. Okay, یہ، اوکے، چلو، کیا کرتے ہیں؟ ویسی بات نہیں ہے، میں نے آپ کی انسلٹ نہیں کی ہے۔ پہلے آپ مجھے ایک بات بتاؤ، آپ رہتے کہاں ہو؟ آپ نے بتایا نہیں، آپ کرتے کیا ہو، رہتے کہاں ہو، یہ بتاؤ مجھے پہلے آپ۔ Well said, well said. مےٚ کریو PhD، پتہٕ پیوس بہٕ پیپرن پونٛسن، پتہٕ کوٚر مےٚ RCCS۔ سُہ کیٛاہ گوٚو RCC؟ ہاے، یُس نریگاہس آسان سُہ RCC وارسیسی ترٛاوٕنۍ۔ وٕچھو، ترٛٹھ نریگا مۄہنٛگیا۔ یو، أمِس کَتہِ چھِ پَے RCC؟ دوٚپُس، مےٚ کریو لندنہٕ پٮ۪ٹھ کریو مےٚ LLB۔ مےٚ کریو لندن، یہِ چھےٚ نا تَتہِ یہِ کیلفورنیا یونیورسٹی آف لندن۔ تَتی کریو مےٚ، کیٛاہ کریو؟ LLB، LLB۔ LLB کریو مےٚ، ما چھِ پانَس پَیی بہٕ کیٛاہ اوسُس کران۔ مےٚ ٲسۍ باقٕے آسان باورٕ ییٚلہِ اوس اِنسان، نہ، یادٕے کوٚر مےٚ کھا باورٕ ژَے منٛدچھایَکھ۔ نہ، ژٕ چھُکھ وَنان أمِس پانَے، ہے، مےٚ چھُنہٕ یادٕے مےٚ کیٛاہ کریو۔ LLB۔ أمیٖر اِنسانَس کَتہِ چھُ یاد آسان؟ LLB۔ LLB اوس مےٚ شاید کوٚرمُت تہٕ مےٚ چھِ یِمَے، مطلب، وَنان مےٚ یِم مےٚ گَرِ مٔہنی پٔہنی چھِ، یِمَے چھِ وَنان۔ بیٚیہِ دوٚپُس، بیٚیہِ چھِ أسۍ آسان کٔشیٖرِ کَمٕے پَہَن، أسۍ چھِ نٮ۪برٕے روزان۔ أسۍ چھِنہ کٔشیٖرِ آسان کَمٕے پَہَن، أسۍ چھِ آسان نٮ۪برٕے، تِکیٛازِ کٔشیٖرِ منٛز چھِ تھوڑا پاپَس تہِ روزان صحت۔ قرض دٲری، قرض دٲری۔ أسۍ ژےٚ کٔرٕن گٲلۍ، ژٕ کیٛاہ بہٕ منٛدچھایَکھ؟ دوٚپُس، أسۍ چھِ توٗرۍ روزان نٮ۪برٕے۔ نٮ۪برٕے روزان کیٛازِ؟ پاپَس چھُنہٕ صحت، بیٚیہِ چھَنہٕ ییٚتِچ ترٛیش تیٖژاہ وَیان کینٛہہ، تھوڑا چھُ میٛادَس گژھان گیس۔ پَتہٕ چھُ راتَس پاپہٕ آسان راتَس پَتہٕ پُپراے پٮ۪ٹھٕے۔ بوٗزوا تُہۍ؟ ایج پَتہٕ سُہ ایج، یُتھ نہٕ پَتہٕ لٔکٕر بٔڑ آسہِ تہٕ پیٚیہِ پَتہٕ تاوَن۔ اچھا، ایج کیٛاہ چھےٚ تۄہہِ ایج؟ میری ایج نا 21 ہے، ویسے آپ کی ایج کیا ہے؟ 21 ہا چھے وَنان، 21 ؤرِش چھِ یہِ، 21۔ اما کۭتِس کالَس چھِ اَسہِ زِٹھۍ کٲنٛسہِ؟ کَمٕے ہا 20 ؤرِیَن۔ دان کَٹایہِ منٛز آیَس۔ اَوا۔ لگ بگ آسہِ 20 ؤرِیَن۔ سُے ہا 20 ؤری، مےٚ ووٚنُے 20 ؤری ووٚنُے۔ آ، یہِ ما گژھِ زیادٕ؟ نہ، گژھِ زیادٕ، اَسہِ چھا أمِسٕے وَنُن، یہِ گوٚو زیادٕ اَسہِ۔ تیٚلہِ کیٛاہ وَنَس؟ دوٚپُس، 25 وُہُر چھُس بہٕ۔ تھاو ہتا نہ باورا، پَتھٕے آسہِ زَن مےٚ یہِ کوٗر لَرِ۔ نہ، ژٕ کیٛاہ چھُکھ بے بَس، ژٕ چھُکھ نہ۔ ہتا پھٲتِر گی تہ منٛدچھایہِ ہما۔ یہِ حظ چھُکھ ژٕ ڈیٖپ گژھان زیادٕ، اَوَے چھُ وۄنۍ کیٛاہ وَنَس؟ دوٚپُس 25۔ تھاو 25، تھاو 25۔ میرے 25۔ 25 ہے، 23۔ 25۔ 25، 25 گوٚو 25۔ 25۔ 25۔ چلو، ویسے کوئی بات نہیں، آپ 25 کے ہو، ویسے ایج ڈز not matter. اہن حظ، سیوٚدُے کَتھا، ژٕ وَن تہٕ مےٚ، مےٚ ووٚن کینٛہہ تامَتھ، ایج is just a number. ہو تو دوٚپنی، یہِ چھُ نمبر اکھ آسان، باقٕے چھُنہٕ پرواے کینٛہہ۔ تھوٚد تھوٚد وَن ژٕ، باقٕے کٲم گٔے، مےٚ چھُ باسان أمِس پھیوٗر موقعہٕ ژےٚ کُن۔ تھوٚد۔ سر، بَتہٕ کھیٚوا ستہِ سِنۍ کِنہٕ ٲٹھ سِنۍ کِنہٕ 10 سِنۍ؟ تھٲیِو حظ۔ سِنۍ چھِ آسان 10۔ وۄنۍ ترٛٹھ، ستہِ سِنۍ دَپ۔ سِنۍ چھِ آسان ترٛے، ہاکھ، پالک تہٕ بیٚیہِ گوٚو ماز۔ واے غریٖبا، دَپ ستہِ سِنۍ، دَپ ستہِ سِنۍ۔ ستہِ سِنۍ تھٲیِو، ستہِ سِنۍ۔ ستہِ سِنۍ۔ آ۔ یِم ٲسۍ دَپان، یہِ ہسا یہِ نیٚبرِم گیٹ کیٖپر، اَسہِ دیُتُکھ نہٕ تنخواہ، یِمن ترٛٲیزیو تنخواہ۔ یہِ حظ چھُ گژھان زیادٕ۔ تہٕ نو زیادٕ ہی وَنان۔ مےٚ نَے پَیی تنخواہ کِتھ کٔنۍ چھِ ترٛاوان، مےٚ نَے یہِ نِش پَے تنخواہ کِتھ کٔنۍ چھِ یِوان ترٛاوان۔ ترٛاوکھا تیٚلہِ بہٕ پانے، پانے ترٛاوکھا؟ آ، ترٛاو، ترٛاو، اَتی ترٛاو، میٛانہِ منٛز کَڑ، ہُمہِ لاکرٕ منٛز کَڑ، ژےٚ پونٛسہٕ چھے؟ ٹھیٖک چھُ، وَلہٕ بہٕ ترٛاوٕ۔ اختیٲری چھے، اختیٲری لاکرَس منٛز چھِنہ سَکھ بیٛار تہٕ کۄنٛٹلہٕ۔ نو لاکرٕے نہٕ۔ لاکرَس چھُنہ لاکر، تَتھ ہیٚکہِ اِنسان پٔتۍ کِنۍ تہِ اَتھٕ ترٛٲوِتھ، لَرِ تہِ، دٔچھِنۍ تہِ، کھووُرۍ تہِ۔ تُل ژٕ، تُل ژٕ۔ نیر ترٛاوُکھ پانے۔ بہٕ ترٛاوَکھ پانے۔ کۭژاہ ٲس بِل وٲژمٕژ؟ بِل چھِ تقریٖباً، یہِ ہسا یِمن ہُنٛد آسہِ کھوٚتمُت 3.5 لَچھ رۄپیہِ۔ میٛانہِ خۄدایو، یَتھ گَرَس منٛز گیٹ کیٖپرَن 3.5 لَچھ کھسن۔ تَتھ گَرَس یۄس نۄش یی، سۄ کیٛاہ نۄش آسہِ؟ اَوَے سیوٚدُے کَتھا یہِ چھِ۔ یہِ اوس بہٕ دَپان، اَبا، اَتہِ دِیِو کونٛزٕ۔ کَمِچ؟ اَمِچ یہِ فارچوٗنرٕچ چھِنہ نیٚبرٕ کَنہِ۔ دَپان اوس، مےٚ چھِ کیٛاہ تام کٲم۔ سۄ کیٛاہ گٔے فارچوٗنر؟ دِیُک ٲکھِتھ دَپ۔ اَسہِ کَتہِ چھے؟ نہ، اے، کیٛاہ چھَنہٕ؟ کیٛاہ؟ فارچوٗنر۔ اے، چھِ آسان نیٚبرٕ کَنہِ، وٕچھ، یِہوٚے چھَنہ أمیٖری فرق۔ اچھا، رَٹھ، گوٚو نا پَے ما چھِ اِنسانَس آسان؟ اَتہِ ییٚلہِ اِنسانَن گاڑِ 50-60 وٕچھ، چٲنی درٛے چھُس بہٕ 50-60 گاڑِ وٕچھان، ییٚلہِ بہٕ نٮ۪بَر چھُس نیران اَتھ اَڈَس منٛز۔ نو، تُہُنٛد چھا کَم رَش؟ گوٚو، سون کٕننے گٲڑۍ اَژنٕے چھِ، اَسہِ ہے گلی بٕتھِ ییٖژ تام، تَتھ ہے ریڈٕ گژھان ژانُن، مےٚ چھُ تَتھ ہے ریڈٕ پٮ۪وان ہول کَرُن ژٕ۔ بہٕ چھُس تی دَپان، اَوَے چھُنہ اَبَن تھوٚمُت دوٚیمِس ترٛیٚیمِس فلورَس پٮ۪ٹھٕے سٲرٕے پارکِنٛگ۔ آ، سٲرٕے پارکِنٛگ گٔے ہیوٚرُے نا؟ ہیوٚر، ہیوٚر۔ آ۔ ژٕ رَٹناوَکھ پانَے بیٚیہِ نہٕ کِہیٖنۍ۔ نہ، بہٕ کیٛاہ، بہٕ وۄنۍ کُس تاوَن نہ، بہٕ چھُس، اَتہِ چھُس بٕے وَنان ٹَر، ژٕ چھُکھ آ، تِژھ گاڑِ وَن ییٚمیُک ناو پھَٹ کٔرِتھ نیرِ، ژٕ چھُکھ وَنان فارچوٗنر۔ ماروتی۔ ماروتی۔ وۄنۍ گژھی لۄکٕٹ۔ نہ، وۄنۍ کَتہِ اَنہٕ؟ بَس ٹرٛین۔ دَپان یِم چھِ ذرا بَسہِ وٲلۍ۔ نہ، بَڑٮ۪ن مٔہنِیَن چھَنہ آسان بَسہٕ۔ اَدٕ نو، تہِ چھِ آسان تِمَن باقیَن چلاونہٕ خٲطرٕ۔ اَدٕ أسۍ کَتہِ دَپَس عبداللہ بَس ہٮ۪تھ۔ اچھا، تُل، تُل، کر کٲم نا۔ دِ بس اَمِچ گٲڑۍ، یہِ کونٛز، اَمِچ گاڑِ ہٕنٛز تہٕ بیٚیہِ کر۔ تُل، کر ژٕ کَتھ، بہٕ کَرٕ پانَے مینیج، کر ژٕ کَتھ۔ Okay, okay, okay. آ، تہٕ وۄنۍ ؤنۍ تو تُہۍ مےٚ پَنُن، مطلب، کیٛاہ چھُو تُہۍ لَوَس مُتعلِق، کیٛاہ چھُو تُہۍ سونٛچان؟ ویسے ووت اَسہِ واریاہ ٹایم کَتھ کَران، جان پہچان تہِ گٔے واریاہ۔ تَتھ مٔزیٖد تہِ اَکھ کَتھ وَنو تۄہہِ بہٕ، مگر تُہۍ کٔرِو پَنُن اَکھ فوٹو سینٛڈ تہٕ بیٚیہِ ؤنِو تُہۍ یہِ کَتھ اَکھ، یہِ تُہۍ ؤنِو یہِ لَوُک تہِ، مگر سُہ وَنو تۄہہِ بہٕ سوٗنٛچِتھ۔ فوٹو، فوٹو نو بھائی، تُلے لگہِ ہا۔ سیوٚد روز، سیوٚد، سیوٚد، نو، أمیٖری ہاو، أمیٖری۔ أمیٖری ہاو۔ نو، گردن تھاو بۄن پہن، زن اخبارس پٮ۪ٹھ چھُ۔ شاباش، رَٹ سا سوزُس۔ سوزُس یِہوٚے فوٹو، ژٕ وٕچھ۔ تہٕ ناو ہتا یہِ کیٛاہ، یہِ کیٛاہ؟ نا، مےٚ تہِ نا باسان۔ بہٕ ہا سوزے أمِس ہۄہے یُس مےٚ ایڈِٹ کٔرِتھ چھُ، یَتھ پٮ۪ٹھ سُہ مَس وَس چھُ لٲگِتھ۔ یوٗتاہ ہا؟ اَوا۔ سوز نو، نو، وۄنۍ چھُے پانسٕے تامَتھ۔ آ، بچاوُن چھا اَتٮ۪ن اَتٮ۪ن؟ اَوا، اَوا، نہ، نہ، ییٚلہِ ژےٚ یہِ وٕچھی گۄڈَے ییٚتہِ ہینٛگ۔ ویسے چھِ یہِ أمیٖر لُکَن ہٕنٛز نِشٲنی، مَس نیٖرِتھ ژَلُن۔ ترٛووُن یہِ، اوہ، اوہ، مگر تُہۍ کیٛاہ ہینڈسم چھِو یَتھ پٮ۪ٹھ، اوہ، ویسے تُہۍ چھِو، مَس چھُو تۄہہِ زیادَے، بالکُلٕے یوٗنیٖک چھُو تُہۍ۔ مَس چھُ مےٚ زیوٗٹھ پَسنٛد واریاہ۔ تہٕ آو نہ سا لٔگۍ۔ بٔلۍ کیٛاہ بہٕ کَرٕ ایڈِٹِنٛگ کٔرِتھ فوٹو۔ ہتا مےٚ ژےٚ تُجاوُے سیوٚد تہٕ سادٕ فوٹو سوزام سُے۔ ہتا نہ وۄنۍ پَتہٕ وۄنۍ ہنا گنٛجہِ بان۔ گُر ما چھِ نظرِ کُنہِ جایہِ؟ کیٛاہ حظ یہِ؟ بہٕ اَنہٕ ہا تٔمِس وۄنۍ لوٚٹ ژٔٹِتھ، سُے تھاوٕ ہا ژےٚ بہٕ دۄیو طرفو یِتھ پٲٹھۍ۔ ژٕ گُرۍ لوٚٹٕے کیٛاہ بہٕ، نہ، اَدٕ اَسہِ کیٛاہ أمِس ہاوُن چھا؟ نہ، وۄنۍ ویٖڈیو کال زَن ووٚن۔ ییٚمہِ ساتہٕ ویٖڈیو کال تَرِ، ژٕ کَرِ، دَپَس، اَسہِ چھُنہٕ أمیٖن مہرٮ۪ن تَران فِکرِ، کَپٲرۍ ژوٚل نیٖرِتھ، کَپٲرۍ آو تہٕ کَپٲرۍ گوٚو۔ اَہَن آ، دَپُس رۄپیَن ہٕنٛز پریشٲنی۔ دَپہوس، ہُہ اوس فوٹو اوس رٮ۪تھ ژور پرٛون۔ اَوا، دَپُس، مےٚ چھُ پٮ۪وان دۄہَے دۄہَے سٹایل بدلاوُن۔ ییٚلہِ وۄنۍ اَپُز ووٚن، تیٚلہِ گوٚو اَپزِس منٛزٕے ڈُنجہِ دیُن۔ اَوا، دِس نار آز سیوٚدُے۔ اہن حظ، نہ حظ، کیٛاہ مَس چھُ زیوٗٹھٕے پٮ۪وان تھاوُن، کیٛازِ مَس گژھِ آسُن زیوٗٹھٕے۔ مےٚ چھُ پٮ۪وان پھیٚکٮ۪ن پٮ۪ٹھ مَس، مےٚ چھُ پٮ۪وان پھیٚکٮ۪ن پٮ۪ٹھ مَس۔ اَوا، پیوٚوُے اَکھ وال۔ أکیٛاہ، اَوا، مےٚ چھُ پٮ۪وان پھیٚکٮ۪ن پٮ۪ٹھ چانہِ ترٛی مَس، اَتھ کیٛاہ؟ اَوا۔ ماشاء اللہ چھِو تُہۍ واریاہ ہینڈسم، یہِ مَس کٔرۍزیو نہٕ بیٚیہِ کینٛہہ۔ بیٚیہِ یۄس ٲدۍ کَتھ ؤنِو تُہۍ، سۄ وَنہو بہٕ سوٗنٛچِتھ۔ تہٕ بیٚیہِ وَنہو کَتھ اَکھ، مےٚ چھِ مَما کَران آلو نا، بہٕ کَرہو تۄہہِ پَتہٕ، ٹھیٖک چھا؟ چلو خۄدایَس حوالہٕ، تُلِو سُہ سوٗنٛچزیو اَصٕل پٲٹھۍ، ؤنۍزیو سوٗنٛچِتھ کٔرِتھ۔ نہ، تُلِو بِہِو۔ سوٗنٛچِتھ، سوٗنٛچِتھ، سَمجھِتھ۔ بِہِو خۄدایَس حوالہٕ۔ مۄکلے أمیٖری، اَتہِ ما چھِ رۄپیہِ پونٛسہٕ لَگیو؟ کیٛاہ حظ یہِ؟ بہٕ اَنہٕ ہا گولڈن پوٗرۍ اَکھ۔ نہ، مےٚ ناو چٲنی تیٚلہِ رۄپَے چَندَس۔ نیر وۄنۍ نٮ۪برٕ کَنہِ چھے نا سۄ فارچوٗنر۔ تَمی منٛز۔ اَے ترٛٹھ چھے۔ تُل بہٕ آے مےٚ گَرِ بَتہٕ کھٮ۪تھ۔ نیر، نیر یہِ۔ آز گٔے چٲنۍ کٲم مگر۔ فون نِکھو اوٗرۍ کِنہٕ یہِ تھاو بہٕ پانسٕے؟ آ، فون تہِ لَگیو یوٗرۍ۔ ژٕ کر کٲم، ژٕ کر وۄنۍ پننہِ پٮ۪ٹھَے۔ اگر أمۍ بہٕ کوٚرُے تہٕ میون نمبر کٔرۍزٮ۪س سینڈ، میون اکھ تہٕ دٔپۍزٮ۪س ییٚتھۍ کر۔ ہتو، أمِس وۄنۍ نا گژھِ ویٖڈیو کال کرٕنۍ۔ نو، اَتہِ کَتھ کَری؟ یَتھ ہو۔ نو، اَتہِ نَے گژھِ، اَتہِ گژھِ جانہٕ مرگ گژھِ۔ تُل بیٚہہ۔ اے، بہٕ گِنٛدٕ حالا سرفہٕ گیم پننی۔